تٔسۍ دوٚپُم، بُجرس اندر ڈٔجمٕژ ژٕ چھکھ، ماجہِ یۄس سختی کٔرِتھ زایوس راتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ قسم چھُ پننہِ ماجہِ ہُنٛد، یہِ ویڈیو کلپ وٕچھزیو ضروٗر، کیازِ دگ زانہِ سُہ اکھ، ییٚمِس یہِ مول موج پنُن ژھٮ۪نہٕ چھُ آسان گوٚمُت۔ یہِ بوے چھُ واریاہ بہتریٖن دِوان، یہِ موج کیٛاہ چھِ آسان أکِس اولاد سٕنٛدِ خٲطرٕ۔ گۄڈٕ وٕچھِو یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ موج ہے کٔمیٖن ٲسی، ژٕ آسہٕ برارِ نِمُت وَرنڈا پٮ۪ٹھ۔ موج ہے کٔمیٖن ٲسی، ژےٚ ٲسی بانگ روٗزمٕژ پرنٕے۔ بُلندی چھے ضوٚرتھ ملک روٗف صٲب، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل روز۔ اگر ژےٚ عزت چھی ضوٚرتھ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل روز۔ اگر ژےٚ مقام چھی ضوٚرتھ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل روز۔ تٔمِس زانہٕ بہٕ، یَس 17 ؤری برونٛہہ چھےٚ موج گُزریمٕژ۔ نیٚچی یٲتۍ آسنس زٮ۪وان، دپان چھِس درٛاے نیٚچی واجِنۍ۔ اگر کورے یٲژ آسنس زٮ۪وان، درٛاے یہِ کورِ موج۔ اگر دۄشوے آسنس زٮ۪وان، درٛاے یہِ کھیٚلِچ موج۔ أمِس چھا لالٕچ، مےٚ چھُ یٔڈ منٛز I جی کشمیٖر وقتُک۔ أمِس چھا لالٕچ، مےٚ چھُ وقتُک ڈی جی یٔڈ منٛز۔ أمِس چھا لالٕچ، مےٚ چھُ وقتُک چیف منسٹر یٔڈ منٛز۔ أمِس ماجہِ چھِ گژھان قیامت، أمِس چھُ کمر جُکان، أچھن ہُنٛد گاش گژھان۔ أمِس چھِ آسان یہِ آش، یہِ نیٚچوٗ بنہِ مےٚ سہارٕ۔ وقتٕکہِ نوجوانہٕ نادانہٕ یہِ چھے موج، شمہس فدا پروانہٕ نادانہٕ یہِ چھے موج۔ چھُکھ دوٗر ہٮ۪وان از، کتہِ آکھ ژٕ اتھ سز؟ ووٚتھمُت چھُکھا آسمانہٕ نادانہٕ یہِ چھے موج۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، تُہۍ چھِو وٕچھان جے کے این ہٲڈ، تہٕ از کرو أسۍ کتھ ماجہِ ہٕنٛدِس عظمتس متعلق۔ یدوے تُہۍ سٲری زانان چھِو زِ راتھ آو ماجن ہٕنٛدِس عظمتس متعلق عالمی دۄہ مناونہٕ، تہٕ سارنٕے ہٕنٛدٮ۪ن فونن اوس سٹیٹس صرف ماجہِ ہُنٛد، تہٕ سٲری ٲسۍ دپان، "I love my mother"۔ مگر کیٛاہ یہِ ماجہِ ہٕنٛز عظمت چھا صرف سوشل میڈیاہسٕے پٮ۪ٹھ؟ کیٛاہ یہِ ماجہِ ہٕنٛز عظمت چھا صرف اسہِ سٹیٹسٕے یوت تھاوُن؟ سٲنِس پروگرامس منٛز چھِ از أتھۍ موضوعس پٮ۪ٹھ اسہِ سۭتۍ گفتگو کرنہٕ خٲطرٕ موجود میٖر مشتاق صٲب۔ میٖر مشتاق صٲب، گۄڈٕ چھُ تُہُنٛد خٲر مقدم۔ شُکریہ ملک روٗف صٲب۔ مےٚ وُچھ پرُس أکِس جایہِ شہرِ سرینگرس منٛز، بہٕ ونہٕ ہا وۄنۍ ہاسپٹلُک ناو تہِ، پرائیویٹ ہاسپٹل چھُ۔ تتہِ اوسُس بہٕ أکِس دوستس گوٚمُت خبرِ، تٔمِس ٲس نانۍ بٮ۪مار۔ تتہِ حظ وُچھ مےٚ پانٛژھ شےٚ نیٚچی پکان، ہاٹ کیس ہٮ۪تھ، کیٹلہٕ ہٮ۪تھ، تھومہٕ میٖٹر جورا سۭتۍ۔ یِمن حظ ماجہِ ترٛوومُت پیس میکر روٗف صٲب۔ ییٚلہِ مےٚ وُچھ تھومہٕ میٖٹر جورا سۭتۍ، یِم حظ باسان ہشاش بشاش یِم پانٛژھ نیٚچی۔ مےٚ باسے تِم آسن سٲری سپر گیزٹڈ آفیسرس۔ آے حظ بِچھووُکھ یہِ، ترٛووُکھ حظ شیٖٹا، لگٲیِکھ حظ تٔکیہِ پٔتۍ کِنۍ، یِمن حظ پننہِ خاندارنہِ سۭتۍ، یِمن حظ پنٕنۍ شُرۍ سۭتۍ، زن آمٕتۍ ایکسکرشن۔ پتہٕ کوٚر مےٚ معلوٗم، أنٛدرٕ کَس چھُ، ماجہِ چھُ ترٛوومُت پیس میکر۔ قسمِ خۄدا، نیرنہٕ وِزِ تھووُکھ تتہِ ایٹتھُک بچہٕ اکھ۔ ادا ژےٚ چھےٚ وۄنۍ نانۍ، أمِس ہا تھٲیزِ خیال۔ یہ بھی تصویر کا ایک رخ ہے کہ تِمو کیٛاہ ٲس موج سمجھمٕژ۔ تُہۍ ٲسوا چاے چیٚنہِ تور آمٕتۍ؟ تُہۍ ٲسوا ایکسکرشن آمٕتۍ کرنہِ؟ تُہۍ ٲسوا پکنک کرنہِ آمٕتۍ؟ أمِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل اوس تِمن راتھ گُزارٕنۍ، أمِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل اوس تِمن زندگی گُزارٕنۍ، أمِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل اوس تِمن وقت گُزارُن۔ بیٛاکھ پریکٹیکل مثال ونے، پننہِ بیٖرو علاقہٕ کہِ أکۍ تویرا ڈرائیورن ووٚنم، دوٚپُن، اکہِ بڑِ گرٕچ موج نِیَم ہاسپٹل۔ تٔمِس چھِ پانٛژھ نیٚچی۔ دوٚپُن، پتہٕ ووٚن تِمو، دوٚپ، أکۍ ووٚن، یہِ نیٖزٮ۪ن سٲنۍ موج ہاسپٹل، سۭتۍ آس نہٕ کٕہٕنۍ روٗف صٲب۔ دوٚپُن، شامس بہٕ کران فون أکِس، یہِ چھا اور اَنٕنۍ؟ نہ، یہِ چھے ترٛاوٕنۍ علی محمدٕنۍ آز۔ سانہِ اوس نا اوترٕ، کران بہٕ علی محمدس فون، سُہ دپان، یہِ چھے ترٛاوٕنۍ غلام محمدٕنۍ۔ دوٚپُن، پتہٕ ییٚلہِ بہٕ رٲژ 11 تام اوسُس نژان، پتہٕ ژھٕنۍ مےٚ أکِس احمدس ترٛٲوِتھ گرِ۔ یہ بھی معاملہ ہے۔ کیٛاہ یِہوٚے گوٚوا؟ أسۍ لیکھو سٹیٹس، أسۍ کرو اتھ پٮ۪ٹھ لمبی چوڑی بحث کرو، اتھ پٮ۪ٹھ لیکھو، لاینہِ جورا لیکھو، لاینہِ جورا ونو۔ نہیں، پریکٹیکل کیٛاہ چھُ کران؟ أمِس ماجہِ چھِ گژھان قیامت، أمِس چھُ کمر جُکان، أچھن ہُنٛد گاش گژھان، أمِس چھِ آسان یہِ آش، یہِ نیٚچوٗ بنہِ مےٚ سہارٕ۔ پتہٕ چھِو تُہۍ معاملات وٕچھان، نیٚچوۍ دِتۍ ماجن پرچہِ، سوپرٕ مول مور نیٚچی موج، تتھ چھُ ڈرگ، اور ڈرگ کِنۍ چھِ تمام ماجہِ پریشان۔ اکہِ رنگہٕ نہٕ بیٚکہِ رنگہٕ چھِ سٲنۍ موج پریشان، توے چھُنہٕ یتھ قرارٕے، توے چھِ لُکھ رۄپیہِ زینان بۄہرٮ۪ن منٛز، نِندرا نہٕ یِوان کُنے۔ ژٕ ہٮ۪ککھ پونٛسن بستر ہٮ۪تھ، مگر نِندٕر کتہِ چھےٚ میلان؟ یہِ چھَنہٕ مٔلۍ کینٛہہ، نِندٕر میلی ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔ عام حدیث چھُ، حدیث نبی صلی اللہ علیہ وسلم، یہِ تہِ چھُ درج کہِ پیغمبر حضرت محمد صلی اللہ علیہ وسلمس نِش آو اکھ جوان اکھ جہاد خٲطرٕ، منٛگُن اجازت۔ پیغمبر صٲبن فرمونس، دوٚپنس، مدر چھیا؟ دوٚپنس، اہن حظ، بُزرگ موج چھم۔ دوٚپنس، گژھ تٔسۍ کر خدمت، تٔتھۍ منٛز چھِ تٔمۍ سٕنٛدٮ۪ن پایہِ مُبارکن تل چھِ جنت۔ اور جنت آسُن کیٛاہ گوٚو؟ جنت گوٚو نہٕ وۄنۍ ژےٚ نِیہِ یہِ کھۄروٕے تٔلۍ کِنۍ وسکھ ژٕ أتی جنتس۔ جنت گوٚو اگر ژےٚ بُلندی چھے ضوٚرتھ ملک روٗف صٲب، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل روز۔ اگر ژےٚ عزت چھی ضوٚرتھ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل روز۔ اگر ژےٚ مقام چھی ضوٚرتھ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل روز۔ اگر ژےٚ سکوٗنہِ قلب چھی ضوٚرتھ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل روز۔ یہِ چھُ بوٚڑ اکھ فلسفہٕ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل جنت۔ دِلبر صٲبُن اکھ شعر چھُ، دِلبر پوشکُر یُس مشہوٗر شٲعر چھُ، تِمو چھُ ووٚنمُت، چھُکھ دوٗر ہٮ۪وان آز کتہِ آکھ ژٕ اتھ سز۔ ووٚتھمُت چھُکھا آسمانہٕ، نادانہٕ یہِ چھے موج۔ بِلکُل۔ آز چھِنہٕ ماجہِ سۄ قدر گژھان کینٛہہ۔ مُدعا تہٕ مقصد کیٛاہ چھُ؟ مین یُس یہِ فالٹ چھُ، یہِ کَتٮ۪تھ چھُ اصلی روزان؟ پرابلم کیٛاہ چھِ؟ بہٕ چھُس اتھ ونان، یہِ گوٚو عقلہِ تعاوُن۔ وٕچھ حظ، اسہِ چھُ گۄڈٕ خۄدا، پتہٕ چھُ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ بعد از خدا بزرگ تُہۍ قصہ مختصر۔ خۄدایَن کیٛاہ فرمو؟ یہِ فرمو تٔمۍ رسوٗلِ خۄداے صلی اللہ علیہ وسلمس۔ رسوٗلِ خۄداے صلی اللہ علیہ وسلم تھوٚو نہٕ یہِ پانس نِش کینٛہہ، تٔمۍ واتنوو اسہِ نِش۔ بہٕ کرٕ اِن جنرل کتھ، لیکن کٔشیٖرِ منٛز چھُ مُسلِم ڈامنیٹڈ ایریا۔ اسہِ ییٚمہِ ساتہٕ پیغمبر صٲبُن فرمان مٔشِتھ گژھِ، وَن تَم اَمہِ پتہٕ کۄس روزِ؟ دُنیا بنیٛاو مادٕ پرست، دُنیا بنیٛاو لالچی، أمِس چھُ پنُن پان مٔشِتھ گژھان۔ بہٕ چھُس ملک روٗف صٲب ونان، پرٛٮ۪تھ گرس منٛز چھُ لۄکُٹ بچہِ۔ میٖر مُشتاقس چھِ پانس ترٛےٚ بچہِ۔ گوٚو، ییٚمہِ ساتہٕ بہٕ پننِس بچس کُن چھُس وٕچھان، اَمہِ وِزِ تہِ یی نا مےٚ پننہِ ماجہِ ہٕنٛز عظمت سمجھ، بہٕ کِتھ پٲٹھۍ چھُنس تٔمۍ روٚچھمُت۔ ملک روٗف صٲبس چھُ پگاہ بٲے سُنٛد بچہِ برونٛہہ کنہِ، پگاہ آسہِ پنُن بچہِ برونٛہہ کنہِ۔ ییٚلہِ ژےٚ پنُن بچہِ نظرن تل ٲسِتھ تہِ پننہِ ماجہِ ہٕنٛز قدر یی نہٕ کِہیٖنۍ، یِتھ پٲٹھۍ ژٕ ونان چھُکھ، ژٕ ووٚتھکھا آسمانہٕ، ژےٚ چھیا پنٕنۍ موج مٔشِتھ گژھان؟ یا چھےٚ سۄ موج یۄس ژےٚ 9 رٮ۪تن شِکمس منٛز چھے جاے دِوان، 9 رٮ۪تن 9 لچھ قیامت گژھان، لُکھ پامہٕ دِوان۔ اگر نیٚچی یٲتۍ آسنس زٮ۪وان، دپان چھِس درٛاے نیٚچی واجی۔ اگر کورے یاژ آسنس زٮ۪وان، درٛاے یہِ کورِ موج۔ اگر دۄشوے آسنس زٮ۪وان، درٛاے یہِ کھیٚلِچ موج۔ بیٚیہِ کیٛاہ چھُ؟ أمِس چھا لالٕچ مےٚ چھُ یٔڈ منٛز میٖر مُشتاق؟ أمِس چھا لالٕچ مےٚ چھُ یٔڈ منٛز I جی کشمیٖر وقتُک؟ أمِس چھا لالٕچ مےٚ چھُ وقتُک ڈی جی یٔڈ منٛز؟ أمِس چھا لالٕچ مےٚ چھُ وقتُک چیف منسٹر یٔڈ منٛز؟ أمِس چھا لالٕچ مےٚ چھُ وقتُک مفتی اعظم یٔڈ منٛز؟ نہ چھُ أمِس پتہ مےٚ زیویا گاش دار، نہ چھُس پتہ مےٚ زیویا بے گاش، نہ چھُس پتہ مےٚ زیویا فزیکلی فٹ، نہ چھُس پتہ مےٚ زیویا فزیکلی چیلنجڈ پرسن۔ یہِ چھےٚ یہِ سورُے بار پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ رٹان، کران پرورش، بلا لالچ پرورش کران أمِس بچہِ سٕنٛز۔ پتہٕ وٕچھ ژٕ، ییٚمہِ ساتہٕ یہِ 9 رٮ۪تن چھِ أمِس پکناوان، یہِ گٔے اکھ قیامت۔ اور بچہِ زٮ۪تھ چھنہٕ أمِس ماجہِ قیامت ختم گژھان کینٛہہ۔ بہٕ چھُس تتھ ونان، ہۄ گٔیہِ لۄکٕٹ قیامت، بٔڑ قیامت چھِ أمِس بچہِ زٮ۪تھ شروع گژھان۔ قیامت کبریٰ، ہۄ گٔے قیامت صغریٰ، یٔڈ منٛز رچھُن، قیامت صغریٰ، قیامت کبریٰ گٔیَس زٮ۪تھ۔ پتہٕ چھُنہٕ یہِ گٲو بچہِ کینٛہہ، ٹِکِل پیٚیَس اَمے ساتہٕ کرُن، پتہٕ چھُنہٕ یہِ گُرۍ بچہِ کینٛہہ، اَکہِ اَنٛدٕ زاتہٕ ٲرٕے کِنی ژھٹھ کٔڑِتھ۔ یہ انسانی بچہ ہے، اس کو پالتے پالتے ماں کا جینا حرام ہوتا ہے۔ اور تُہۍ وٕچھِو، 30 ٹیبہٕ چھِ یِوان ماجہِ، پتہٕ چھِ وارٕ وارٕ وۄتھان۔ اگر پتہ لگٮ۪س، یہِ چھُسن بہٕ سُہ رچھان، یُس نہٕ مےٚ پتہٕ پریشر دوا پھوٚل انہِ کِہیٖنۍ۔ اگر پتہ لگٮ۪س، بہٕ چھُسن یہِ سُہ رچھان، یُس نہٕ أمِس پگاہ عیٖذ پٮ۪ٹھ سلام کرِ کِہیٖنۍ۔ پگاہ چھِ عیٖدِ قۄربان یِنہٕ واجیٚنۍ، روٗف صٲب، مےٚ پیوٚو أتھۍ منٛز یاد۔ یارن دوستن سۭتۍ پٮ۪نٛجہِ، یارن تھاوُن، مےٚ چھُے قۄربان اوٗنٹ۔ ہے، ژان دُم، اگر ژےٚ قۄربٲنی پٮ۪ٹھ موج ٲس نہٕ کِہیٖنۍ، چٲنۍ قۄربٲنی چھَنہٕ ضوٚرَتھ پروردگارس کِہیٖنۍ۔ یہِ چھُ ہیٚچھناوان فلسفے وفادٲری۔ ییٚتہِ مٲلۍ لٲج نیٚچوِس شرٛاکھ، حضرت اسماعیل علیہ السلام، تٔمۍ کوٚر اوٚف کِہیٖنۍ۔ ژےٚ وَنی مول ژۄچہِ وِرِ زان وان پٮ۪ٹھ، ژٕ چھُ آز واپس وۄتھان۔ ژےٚ وَنی مول ژٕ گژھ تَلہ سُلہِ پہن وۄتھ، ژٕ چھُکھ روشان۔ ژےٚ وَنی مول ہُمِس سۭتۍ کیٛازِ تھوٚوُتھ برادری، ژٕ چھُکھ أمِس مٲلِس دَپان ژےٚ چھے نہٕ پَتہ کِہیٖنۍ۔ پگاہ کرو قۄربان، گۄڈٕ گژھِ موج آسٕنۍ، گۄڈٕ گژھِ مول آسُن۔ ما، بہٕ وَنہٕ یَتُتھ یہِ کَتھ، بہٕ چھُس پانہٕ اکھ خانٛدرٕ وول اِنسان۔ خانٛدرٕ پتہٕ چھِ کٔشیٖرِ منٛز، یہِ چھُ اکھ یوٗنیورسل ٹرُتھ اکھ، تھوڑا چھِ معاملات گژھان، لیکن یاد تھٲیزِ میانہِ جوانا، ژٕ ہٮ۪ککھ نہٕ ماجہِ مُتعلق زٕہٕنۍ یہِ ؤنِتھ، موج بدلے۔ موج اگر کٔمیٖن ٲسی، تیٚلہِ آسکھ ژٕ موٚمُت۔ 10 رٮ۪تھ زٕ گژھکھ، ترٛیٚیِمہِ أنی نہٕ دوا کِہیٖنۍ، ژٕ آسکھ موٚمُت۔ موج ہے کٔمیٖن ٲسی، ژٕ آسکھ برٛارِ نِمُت ورنڈا پٮ۪ٹھ۔ موج ہے کٔمیٖن ٲسی، ژےٚ ٲسی بانگ روٗزمٕژ پرنے، سُہ کُس پرنٲوی؟ ژےٚ ٲسی نہٕ کتھ تگان کرٕنۍ کِہیٖنۍ، ژٕ گژھکھ بوٚڑ۔ اس لیے چھےٚ موج ہمدرد۔ لیکن اگر بُجرس منٛز پگاہ ماجہِ معاملات گژھن، أمِس مۄکلہِ صبرُک یُس یہِ آسان چھُ حد۔ مگر یاد تھٲیزِ، ژےٚ لۄکُٹ اوسُکھ، ژٕ اوسُکھ محلس انان وٲلِتھ۔ مےٚ چھُ پٮ۪وان یاد یَتھ پٮ۪ٹھ، اگر یہِ تھوڑا انٹرویو زیوٗٹھٕے پہن گژھِ، منٹ زٕ، مگر میری بات سننا، بہٕ چھُس نہٕ یہِ وَنان دٔلیٖل کینٛہہ، بہٕ چھُس باخۄدا کرٛیٚہن مازُک خوٗن وَنان تۄہہِ، بہٕ کیٛاہ چھُس سماجس منٛز وَنان۔ لۄکُٹ بچہٕ اکھ اوس، أمۍ ووٚن ماجہِ، دوٚپنَس، "اَن سا مےٚ دۄد۔" أمۍ ووٚن بچہٕ، یہِ چھُس بہٕ ہُمن وَنان، یِم خانٛدرٕ پتہٕ چھِ وَنان، "وۄنۍ گٔے کٲڑۍ اَسہِ خراب، وۄنۍ چھےٚ موج کٔمیٖن۔" او مرد ہا گوٚو، ژٕ ہا چھُکھ خلیفۃ فی الارض یتھ زٔمیٖنس پٮ۪ٹھ۔ ژٕ پکناوُن موج پننہِ آیہِ، أمِس دِ پنٕنۍ حقوٗق۔ خاندارِنۍ پکناوُن پننہِ آیہِ، تٔمِس دِ پنٕنۍ حقوٗق۔ بیٚنہِ دِ پنٕنۍ حقوٗق، مٲلِس دِ پنٕنۍ حقوٗق۔ اکُے سایڈ مہٕ نہِ کینٛہہ۔ بہٕ ونے نہٕ ژٕ گژھ خاندارنہِ کُنُے یوت، موج تہِ رچھُن۔ بہٕ ونے نہٕ ژٕ روز ماجہِ سۭتی یوت، خاندارنہِ تہِ وات۔ لیکن ییٚلہِ بچہِ اوس، أمۍ ووٚن ماجہِ، مےٚ اَن دۄد، روٗف صٲب۔ أمۍ اوٚن دۄد، دوٚپُس، اَن سا آب۔ اوٚنُن آب، دوٚپُس، رلاو دۄد تہٕ آب۔ رلوو ماجہِ دۄد تہٕ آب، دوٚپُس، کھالو أمۍ منٛز دۄد نٮ۪بر۔ اگر بُزرگ مول ونی گرِ، ژٕ نیرٕ نکھ ٲٹھ دروازٕ، دپان ژٕ تھاووتھ مینٹل ہاسپٹل۔ اگر موج ونی وٕنکٮ۪ن گرِ، 70 ؤرِش، 60 ؤرِش وۄنۍ۔